والصلاة والسلام على سيدنا وسندنا وحبيبنا، حبيب قلوبنا وطبيب نفوسنا، الحق وبالحق المدفون بأرض المدينة، المصطفى الأمجد أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين الممنونين الغر الميامين، الذين أذهب عنهم الله الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. ولعنة الدائم على أعدائهم ومنكري فضائلهم وغاصبي حقوقهم وقاتليهم من الآن إلى يوم الدين. أما بعد، فقد قال الله تعالى في كتابه الكريم: بسم الله الرحمن الرحيم. لن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم. صلوات. اللهم صل على محمد وآل محمد. پاک پروردگار چھُ ارشاد فرماوان: لن ترضى عنك اليهود ولا النصارى۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ییٖتیٛاہ تہِ دُنیاہَس منٛز یہوٗد چھِ، ییٖتیٛاہ تہِ نصارا چھِ، دیٖنِ ابراہیمس منٛز، دُنیاہَس منٛز چھِ مُختٔلِف دیٖن و ادیان۔ تھوڑا بہت بناوو تُہۍ فیس۔ دُنیاہَس منٛز چھِ دۄیہِ طریٖقہٕ مذاہب۔ اکھ چھُ ابراہیمی، بیٛاکھ قٕسم چھُ غیر ابراہیمی۔ یعنی اکھ سلسلہٕ یُس جناب ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھٕ شروع گوٚو، تِم ٲسۍ تن یہوٗد، نصارا یا مُسلمان، یِم چھِ سٲری کٕم؟ ابراہیمی دیٖن۔ سون سلسلہٕ کٔمِس نِش چھُ پکان؟ جناب ابراہیم علیہ الصلوۃ والسلام۔ امہِ ورٲے چھِ باقٕے مذاہب یا باقٕے ادیان، باقٕے اِزم، تِم چھِنہٕ ابراہیمی کینٛہہ، تِم چھِ غٲر ابراہیمی۔ زن چھِ ہندوازم، سکھ ازم، باقٕے ازم یِم چھِ چائناہس منٛز، جاپانس منٛز، تِمن چھُنہٕ واٹھ جناب ابراہیم علیہ السلامس سۭتۍ کٕہٕنۍ واٹھ۔ یِمن مذہبن چھِ أسۍ وَنان غیر ابراہیمی۔ یِم ابراہیمی دیٖنٕکۍ نفر چھِ مانن وٲلۍ، یِمن چھِ أسۍ وَنان اہل کتاب، کیازِ یِمن نِش چھِ کتاب، اَسہِ نِش چھُ واضح، کیازِ پاک پروردگار چھِ واریاہ جایَن قرآنس منٛز فرماوان، صحف ابراہیم و موسیٰ، یا اَسہِ دِژ عیسیٰ علیہ السلامس کتاب، اَسہِ دِژ موسیٰ علیہ السلامس کتاب، یِم چھِ اہل کتاب۔ امہِ ورٲے چھِ باقٕے گروپ، بعض چھِ اتھ منٛز مشرکین، بعض چھِ غیر مشرکین، یِتھ کٔنۍ سٲنۍ سِکھ برادر چھِ۔ سِکھ چھُنہٕ مشرک کینٛہہ، سِکھ چھُنہٕ دۄن خۄدایَن مانان کینٛہہ، سِکھ چھِ مانان أکسٕے خۄدایَس۔ سِکھ چھُنہٕ آستان پرست، سِکھس چھنہٕ قبر آسان کِہیٖنۍ۔ سِکھ چھُ مانان صرف کٔمِس؟ أکِس۔ سُہ چھُنہٕ گُروٗ نانک صٲبس مانان کینٛہہ، تٔمِس ٲسۍ وَنان، یہِ ہسا اوس اکھ مجدد، یہِ ہسا اوس اکھ ریفارمر۔ ٹھیٖک چھا؟ امہِ ورٲے تہِ یِم باقٕے ازم چھِ، ہندوازم، کرسچینٹی، یا وِدن وشنویی چھِ، شِوازم چھِ، یِمن منٛز چھِ واریاہ ڈائٹیز، یِمن منٛز چھِ واریاہ خۄداے۔ مگر پاک پروردگار کیٛاہ چھُ اَسہِ یَتھ اَتھ آیتہِ منٛز فرماوان؟ "لن ترضى عنك اليهود ولا النصارى۔" یا رسول اللہ، یِم یہوٗد چھِ، ییٖتیٛاہ تہِ یہوٗد چھِ، ییٖتیٛاہ تہِ یہوٗدین ہٕنٛدۍ فرقہٕ چھِ، ییٖتیٛاہ تہِ نصارا، نصارا مطلب گٔے عیٖسٲے، یِم عیٖسیٰ علیہ السلامس سۭتۍ پنُن پان آسن وابستہٕ کران، یِم حض گژھنو تۄہہِ پٮ۪ٹھ رٲضی کِہیٖنۍ۔ ییٖتِس کالس نہٕ تُہۍ یِہِنٛدِ مِلت، یعنی یِہِنٛدِس مذہبس پیروکٲری کٔرِو، اتے گژھن یِم خۄش۔ عموٗماً یُتھُے تہِ سانہِ عزادٲری پٮ۪ٹھ چھِ سوالات گژھان، ٹھیٖک چھا؟ پتہٕ چھُ یِوان وننہٕ، guess work, mental guess work. Europe's منٛز ٲسۍ لُکھ مُسلمان بنان، تتِکۍ تِم یہوٗد تہٕ نصارا، یُتھُے تِم وٕچھان چھِ اَسہِ پان تگان، تِم چھِ وَنان، یہِ چھَنہٕ اِنسٲنیت کینٛہہ۔ تہٕ اس لیے تِم رٲضی کرنہٕ خٲطرٕ پتہٕ گژھِ اَسہِ ترٛاوُن یِم چیٖز۔ پاک پروردگار کیٛاہ وَنان؟ لن ترضیٰ، یِم گژھنٕے نہٕ، ژٕ کر تہٕ خبر تہِ۔ یِمن چھِ چانہِ نٮ۪مازِ سۭتۍ تہِ پرابلم، یِمن چھِ سٲنِس حجس سۭتۍ تہِ پرابلم، یِمن چھِ سانہِ قربٲنی سۭتۍ تہِ پرابلم، یِمن چھِ سٲنِس حجابس سۭتۍ تہِ پرابلم۔ یہوٗدن تہٕ نصارن، تیٚلہِ چھا یِم چیٖز اَسہِ ترٛاوٕنۍ تِم خۄش کرٕنۍ؟ کینٛہہ دۄہ برونٛہہ اگر تُہۍ وٕچھِو، اکھ مولوی صٲب اوس، مدنی صٲب، اہل حدیث مولانا، یِم ٲسۍ فرماوان، لال چوک آو اکھ انگریز، اکھ انگریز آو لال چوک، أمۍ وٕچھ اتہِ عزادٲری گژھان۔ ٹھیٖک، مےٚ ووٚن، یہِ کیٛاہ دٔلیٖل؟ ہے، گویا کہِ انگریز اوس درٛامُت کُنہِ کَٹھِ منٛز۔ أمۍ انگریزن اوس نہٕ وٕچھمُتُے۔ أمِس مولوی صٲبس ووٚنہو، کٔشیٖرِ یوت چھُنہٕ ماتم گژھان کینٛہہ، ماتم چھُ گژھان وٕنکیٚنس نیو یارکس منٛز، امریکہس منٛز، لندنس منٛز تہِ۔ تہٕ لندنس منٛز یِم باقٕے شہر چھِ، دٔریاو ٹیمس یُس چھُ، تَمہِ کِس ساحلس پٮ۪ٹھ تہِ چھُ ماتم گژھان۔ آسٹریلیا ٲسِن، سڈنی ٲسِن، پٔرتھ ٲسِن، نیوزی لینڈ ٲسِن، یِم تہِ دُنیاہس منٛز چھِ جایہِ جایہِ، چھنہٕ کانٛہہ جایا ییٚتہِ نہٕ عزادٲری ابا عبداللہ چھِ گژھان، تٔتھۍ سۄنتس پٮ۪ٹھ یِتھ کٔنۍ کٔشیٖرِ منٛز چھِ گژھان۔ شاید اوس یہِ انگریز أمۍ سٕنٛدِ پاکٹہِ منٛز درٛامُت تہٕ أمۍ اوس یہِ گۄڈٕنِچ لٹہِ وٕچھمُت۔ ییٚلہِ اگر أمِس ہسا وٕچھُن واقعاً یِم ہسا ویسٹرن اورینٹلسٹ چھِ، یِہُنٛد تاثر کیٛاہ چھُ جناب حسین علیہ السلامس پٮ۪ٹھ، أمِس پزِ وٕچھُن، ریسرچ کرُن۔ یِم ہسا مستشرقین چھِ، یِم چھِ لیکھان، ہر کانٛہہ ملت موٗد یُتھُے یِہُنٛد نبی ییٚمہِ دُنیا منٛز درٛاو۔ یِم یہوٗدۍ ٲسۍ، یِمن منٛز گوٚو کرپشن تَمے دۄہ سٹارٹ، ییٚمہِ دۄہ موسیٰ علیہ السلام ییٚمہِ دُنیا منٛز درٛاے۔ اَمہِ پتہٕ کٔر یِمو جناب یوشع ابن نونس خلاف بغاوت۔ یُس کرسچینٹی ٲس، ییٚمہِ وِزِ پاک پروردگارن آسمانس پٮ۪ٹھ تُل عیسیٰ علیہ السلام، عیسائین منٛز گوٚو اَمے دۄہ پٮ۪ٹھ کرپشن۔ سینٹ پال آو، أمۍ کٔرۍ یِم کرپٹ۔ مسلمانن ہٕنٛدۍ باقٕے فرقو مذاہب یِم تہِ گٔے کرپٹ، الا تشیع۔ کیازِ؟ تشیعس منٛز چھُ جناب حسین علیہ الصلوۃ والسلام۔ حسین علیہ السلام سُنٛد یُس یہِ عزادٲری چھُ، یُس انقلاب حسینی چھُ، أمۍ تھوو اسلام زِندٕ۔ کیازِ؟ امِچ ابتدا چھِ حسین علیہ السلام، انتہا چھِ جناب مہدی علیہ الصلوۃ والسلام۔ اس لیے مولوی صٲبس ونان، مولوی صٲب، یہِ انگریزا اکھ درٛاو لال چوک، تٔمۍ ؤنے ژےٚ خبرا، اَسہِ حض چھُ مگر قرآن ونان، أسۍ چھِنہٕ انگریز سٕنٛدِ خوشامد خٲطرٕ، رضامندی خٲطرٕ ماتم کران کینٛہہ، بلکہِ پاک پروردگار چھُ اَسہِ فرماوان مسلمانن، یا رسول اللہ، لن ترضى عنك اليهود ولا النصارى، نہ گژھن یِم یہوٗدی اَسہِ پٮ۪ٹھ رٲضی، نہ گژھن نصارانی رٲضی، حتیٰ ییٖتِس کالس نہٕ أسۍ یِہنٛدِس ملتس یِمنٕے ہیوٗ بنو۔ تیٚلہِ چھُ اَسہِ یِمنٕے ہیوٗ بنُن تہٕ اتے گژھن یِم رٲضی۔ اس لیے یہِ تُہُنٛد یہِ آرگیومنٹ، یہِ ہسا چھُ ویٖک۔ یُس یہِ عزادٲری چھِ، اگر أسۍ وٕچھو، صدر اسلام پٮ۪ٹھے ٲس عزادٲری یِوان کرنہٕ۔ اگر أسۍ باقٕے ادیان و مذاہب وٕچھو، گۄڈٕنیُک یہِ مرثی وَنہِ، تاریخ احمدی ٲسِن یا تاریخ طبری ٲسِن، گۄڈٕنیتھ چھُ جناب آدم علیہ الصلوۃ والسلام ییٚمۍ پننِس گوٚبرس پٮ۪ٹھ مرثی کٔر۔ تمام چیٖز گٔے بے مزٕ، یَنہٕ پٮ۪ٹھ آدمس نیٚچوٗ روٗد۔ کٔمۍ سٕنٛز مرثی چھِ؟ جناب آدم علیہ السلام۔ تِم ٲسِن ابراہیم علیہ السلام یا نوح ٲسِن۔ یِمو ساروی چھِ عزادٲری کٔرمٕژ۔ یا اَمہِ کھۄتہٕ چھِ اَسہِ ساروی کھۄتہٕ اوپن پروف میلان جناب یوسف علیہ السلام سُنٛد واقعہ یُس قرآنس منٛز چھُ۔ یوسف سُنٛد بابہٕ صٲب یِم ٲسۍ، علی نبینا علیہ الصلوۃ والسلام، قرآن کیٛاہ فرماوان چھِ؟ بسم اللہ الرحمن الرحیم، وتولى عنهم وقال يا أسفى پاک پروردگار چھُ اَتہِ سُہ نوحہ تہٕ فریاد کران نقل۔ فتولى عنهم، أمۍ ہسا کوٚر اعراض۔ تولى، پنُن رُخ پھیوٗرُن۔ یُتھُے أمِس نیٚچی آیہِ خبر ہٮ۪تھ، یا تفسیر ابن کثیر یا باقی اہل سنت ہٕنٛدۍ مفسرین فرماوان، یِم آیہِ أمِس دوٚیمہِ لٹہِ اَمہِ وِزِ مٲلِس نِش۔ اَسہِ دِ ژٕ وۄنۍ بیٛاکھ گوٚبرٕ پانس سۭتۍ۔ فتولى عنهم، أمۍ ہسا کوٚر اعراض۔ اعراض کرُن، تھر پھِرُن۔ وقال، کیٛاہ ووٚنُن؟ یا أسفا على يوسف۔ وا أسفا۔ علماء اہل سنت، سعید ابن جبیر چھُ نقل کران، یا قتادہ ٲسِن، یا مجاہد ٲسِن، یِم اہل سنتن ہٕنٛدۍ بٔڑۍ بٔڑۍ مفسرین چھِ، یِم چھِ فرماوان، یُس یہِ لفظ چھُ یا أسفا، یہِ ہسا چھِ حُزنٕچ، غمٕچ ساروی کھۄتہٕ شدید تعبیر۔ تعبیر مطلب کیٛاہ گوٚو؟ اظہار کرُن۔ یِتھ کٔنۍ چھِ أسۍ یا حسین علیہ الصلوۃ والسلام، وا مظلوما، یہِ چھِ تعبیر کَمِچ؟ غمٕچ۔ وا ابا عبداللہ چھِ أسۍ وَنان، وا أسفا، اَمِچ مطلبٕے چھِ وا یوسفا، واویلا یوسفا۔ جناب پیغمبر خداے، یِم ٲسۍ ماتم کران کٔمِس پٮ۪ٹھ؟ نبی خدایس پٮ۪ٹھ۔ دوٚیِم آیت کیٛاہ چھِ فرماوان؟ وابيضت عيناه من الحزن، وابيضت عيناه من الحزن۔ یوٗتاہ ووٚد أمۍ نبی خداین، یوٗتاہ ووٚد أمۍ نبی خداین، أمۍ سٕنٛز أچھ گٔے سفید۔ پاک پروردگارن چھُ لفظ کوٚرمُت وابيضت عيناه، نبی خداے سٕنٛدۍ چشمان اقدس یِم گٔیہِ سفید۔ کَمہِ سۭتۍ؟ من الحزن، غمس منٛز۔ مولوی صٲبس وَنو، تٔمۍ کوٚر نبی خداین حرام اوس یہِ کران، یہِ اوس وَدان تہٕ باغہٕ ژھٹان، تیٚلہِ تہِ پَران، تیٚلہِ چھُ یہِ تہِ حرام۔ یا اَمہِ کھۄتہٕ بٔڑ تعبیٖر چھِ اَسہِ نِش، یِم اہل سنت والجماعت سٕنٛدۍ برادر چھِ، مسند احمد ابن حنبل، ناصر الدین البانی، اہل سنتن ہُنٛد، حتیٰ کہِ یِم حض پانس ونان چھِ اہل حدیث، یِہُنٛد بوٚڑ بار عٲلِم۔ ناصر الدین البانی صٲب چھُ فرماوان، یہِ حدیث چھُ حسن۔ حتیٰ کہِ شیخ عثیمین، یِم چھِ ونان، آ، یہِ حدیث چھُ صحیح۔ کیٛاہ چھُ حدیث؟ عائشہ بنت ابی بکر، زوجہ رسول اللہ صلی اللہ علیہ وآلہ وسلم، چھِ نقل کران، مات رسول اللہ بین سحری و نحری۔ سحر، نحر۔ نحر گٔے یہِ سحر گوٚو۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم تہِ ییٚمہِ دُنیا منٛز گٔے، تِہُنٛد رویِ نازنین اوس میٲنِس سحر و نحر۔ یُتھُے رسول اللہ صلی اللہ علیہ وآلہ وسلم گُزرے، ییٚمہِ دُنیا منٛز گٔے نقل، یِہُنٛد سرِ اقدس اوس بین سحری و نحری، فوضعت رأسه على الوسادة۔ مےٚ ہسا تُل رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد یُس یہِ مبارک جسد اقدس صلوات اللہ علیہ وعلی آلہ، یہِ تُل مےٚ، یِم تھٲے مےٚ جناب کتھ پٮ۪ٹھ؟ شانہٕ گٔنڈِس پٮ۪ٹھ۔ یِم تھٲے مےٚ شانہٕ گٔنڈِس۔ فقمت مع النساء، بہٕ اوسُس باقی زنان یِم آسہٕ، صحابی یا ازواج محترم رسول اللہ صلی اللہ علیہ وآلہ وسلم سۭتۍ، یِم امہات المؤمنین یِم اَتہِ آسہٕ، بہٕ ٲسٕس تھوٚد یِمن سۭتۍ۔ فلطمت وجهي، مےٚ ہسا لگایہِ بٕتھِس تہٕ پننِس سیٖنس ژھۄنٛجہِ۔ کوٚرُم، وا رسول اللہ، وا رسول اللہ۔ گۄڈٕنیتھٕے آلریڈی سنن تہٕ آتھنٹِک کِتابن منٛز۔ یِہٕنٛز وٲنٛس کۭژاہ ٲس اَتھ؟ وۄنۍ ما وَنہِ مولوی صٲب، یِم ٲسۍ لۄکٕٹۍ، کیٛازِ اَتھ حدیث موٗجوٗب لیکھِتھ؟ یِہٕنٛز وٲنٛس ٲس اَمہِ وِزِ، اگر صحیح مسلم مانو، یِم ٲس 18 ؤرِش۔ 18 ؤرِش ما چھِ بچہِ آسان؟ بیٚیہِ تہِ عرب خاتوٗن، امہات المؤمنین، ییٚمِس پنُن فقہ اوس، ییٚمِس یوٗتاہ حدیثن ہُنٛد اکھ بوٚڑ بارٕ ذخیرٕ چھُ اسلامس منٛز، یعنی یہِ ما کرِ نعوذ باللہ کانٛہہ حرکت یۄس جاہلیتٕچ حرکت۔ آسہِ۔ أسۍ ما ہٮ۪کو یِمن فتوا لگٲیِتھ، العیاذ باللہ؟ کیٛازِ ام المومنینس اگر کٲنٛسہِ فتوا لوگ، اگر اَسہِ پٮ۪ٹھ کٲنٛسہِ فتوا لوگ، تُہۍ کیٛازِ چھِو بٕتھِس دِوان ژَنٛجہِ؟ أمِس پَزِ گۄڈٕنٮ۪تھ فتوا لاگُن کٔمِس؟ ام المومنین عائشہ بنت ابی بکر زوج رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ چھُنہ؟ کیٛازِ یِمو دیُت انجام۔ یُس فتوا اَسہِ پٮ۪ٹھ لگہِ، سُے لگہِ تٔمِس پٮ۪ٹھ تہِ مولوی صٲب فتوا۔ اس لیے اَسہِ پَزِ نہٕ یِمن معاملن منٛز دخل دیُن مُسلمانن کینٛہہ۔ یُس پننہِ مذہب حساب عزادٲری چھُ کران یا پننہِ مذہب حساب اظہار حزن و مصیبت چھُ کران، سُہ چھُ فری، سُہ ہیٚکہِ کٔرِتھ۔ ٹھیٖک؟ یہِ چھُ آمُت وننہٕ، یُس خاندانِ رسول اللہ صلی اللہ علیہ وآلہ وسلم، یُتھُے کٲنٛسہِ مُصیبت چھِ یِوان، اتھ غمس پٮ۪ٹھ چھُ، یہِ چھُ امام اہل سنت فرماوان، رسول اللہ سٕنٛدِس غمس منٛز یا باقین غمن منٛز چھُ یِوان حمد کرنہٕ، صبر، یہِ ہسا حمید چیٖز۔ مگر یُس تہِ رسول اللہ سٕنٛدِس خاندانس متعلق آسہِ، امہِ وِزِ صبر کرُن چھُ کیٛاہ شرمہٕ ہٕنٛز کتھ۔ یہِ چھُ اہل سنت فرماوان۔ أسۍ ہٮ۪کو نہٕ اَتھ گرس پٮ۪ٹھ صبر کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ أسۍ ہٮ۪کو نہٕ ؤنِتھ، اَسہِ چھُ تھاوُن یہِ آیت تھٲیزیو یاد، یُتھُے تہِ تۄہہِ آسہِ نا کانٛہہ وَنان، امریکن، یوٗرپس منٛز اوس اسلام پھیران، پتہٕ اتِکۍ لُکھ، یِم چھِ وَنان، یہِ کیٛاہ چھِو تُہۍ کران؟ تہٕ یِم وَنان چھِنہٕ مُسلمان کِہیٖنۍ تہِ۔ زن پاک پروردگارن چھُ قرآنس منٛز ارشاد فرمومُت، "لن ترضى عنك اليهود ولا النصارى"، نہ گژھن یِم یہوٗد رٲضی، نہ گژھن یِم نصارا رٲضی۔ پاک پروردگارن چھُ اشارٕ کوٚرمُت، لن، ہرگز تہِ نہٕ۔ قیامت کِس صبحس تام گژھن نہٕ یِم رٲضی کِہیٖنۍ تہِ نہٕ۔ اگر خبر کۭژاہ تہِ خۄشامد مُسلمان کرن نہ یِمن یہوٗدن ہِنٛدۍ، یِم گژھن نہٕ رٲضی۔ کۭتِس کالس؟ "حتى تتبع ملتهم"، ییٖتِس کالس نہٕ أسۍ تہِ یہوٗد بنو، نصارا، تیٚلہِ گژھن یِم رٲضی۔ یا چھُ اَسہِ دیٖنِ مُقدس اسلام ترٛاوُن تہٕ یہوٗد و نصاران مغربٕکۍ خۄش تھاوُن۔ تیٚلہِ چھُ اَسہِ تی کرُن، یِتھ کٔنۍ یِمو پنُن سماج ژھُن ختم کٔرِتھ۔ اگر تُہۍ ؤنِو وٕنکیٚنَس کانٛہہ آسٹریلیُک آسہِ، ؤنِس سِولایزیشن کیٛاہ حظ گٔے، تہذیٖب و ثقافت کیٛاہ حظ گوٚو، تٔمِس چھَنہٕ پَیی۔ تٔمۍ سٕنٛدِ ڈکشنری منٛز چھُیی نہٕ سِولایزیشن تہٕ ثقافت، کیٛازِ سُہ اوسُے نہٕ زانٛہہ سِولایزڈ۔ سفید رنگ آسُن مطلب چھُنہٕ یہِ چھُ دانشور۔ تِم ژھیٚنمٕتۍ پلو لاگُن مطلب چھُنہٕ یہِ چھِ کُس تام شخصیت۔ انگریز کرنہٕ سۭتۍ یا انگلش بولنہٕ سۭتۍ چھُنہٕ یہِ جنٹل مین بنان کینٛہہ۔ اکھ صلوات۔ صل على محمد۔ ڈاکٹر علی شریعتی صٲب فرماوان، افسوس چھُ سٲنۍ یہِ سوسایٹی چھِ، اتھ منٛز یُس انگلش آسہِ نا بولان، اسہِ چھُ گژھان یہِ ؤنِو جنٹل مین۔ اگر کٲنٛسہِ آسہِ نا بیٚیِس دباو ترٛاوُن، سُہ چھُ نیران انگلش لگاونہٕ تٔمِس برونٛہہ کنہِ بِچارس، کیٛازِ بہٕ چھُس جنٹل مین، بہٕ چھُس انگلش زانان۔ یِتھَے کٔنۍ ییٚتہِ چھِ اَسہِ انگلش، کیٛازِ أسۍ ٲسۍ برٹش کالونی، انگریزن ہٕنٛدۍ غلام روٗدمٕتۍ، سُہ بردگی ہٕنٛدۍ اثرات چھِ اَسہِ وُنہِ موٗجوٗد۔ یِتھَے کٔنۍ اگر أسۍ وٕچھو، یِم فرانسٕکۍ غلام ٲسۍ، فرینچ کالونیز ٲسۍ، تِم چھِ دباو ترٛاونہٕ خٲطرٕ فرینچ کران۔ اَمیُک مطلب گوٚو، علی شریعتی صٲب فرماوان، نہ، یہِ انگلش یا فرینچ کرنہٕ سۭتۍ چھِنہٕ بنان اکھ نفر سِولایزڈ کینٛہہ۔ اَمیُک مطلب چھُنہٕ یہِ چھُ جنٹل مین۔ اَسہِ چھِ پنٕنۍ سِولایزیشن، اَسہِ چھِ پنٕنۍ ثقافت، یِہنٛدِ کھۄتہٕ واریاہ بہتر ثقافت۔ سون سوسایٹی، سون سماج چھُ، یُس مغربس منٛز چھِ حالت تَمہِ کھۄتہٕ بہتر۔ مغربس منٛز چھَنہٕ پَیی، لندنس منٛز اگر تُہۍ گٔژھِو وٕنکیٚنَس، تَتہِ کِس أکِس شخصس ؤنِو عیٖسٲے مذہبس مُتعلق، تٔمِس چھَنہٕ پَیی مذہب کیٛاہ گوٚو۔ تٔمۍ چھِ تمام مذہب ترٛٲومٕتۍ۔ سُہ چھُ لادیٖن بنیومُت تَتہِ۔ تَتہِ چھِ ایتھِزم، تی چھُ وَنان سُہ کیٛاہ گوٚو مذہب۔ تَتہِ چھِ 16 ؤرِش کوٗر گرِ ترٛاوان گرس، ییٖتِس کالس سۄ مران چھِ، تٔمۍ چھِ آسان 13، 24، 30 مردن سۭتۍ رِشتہٕ کٔرمٕتۍ تھٲومٕتۍ۔ یُس وٕنکیٚنَس مغربس چھِ تَتھ حالت، یِتھَے کٔنۍ چھِ امریکہس چھِ حالت۔ اَسہِ چھےٚ یِمَے خۄش کَرٕنۍ وۄنۍ، تہٕ پَنٕنۍ پاک، پَنٕنۍ ثقافت، پَنُن تہذیٖب ترٛاوُن، تہٕ کیٛازِ مغربٕکۍ لُکھ چھِ کٕم تانٮ۪تھ، یِم چھِ اَسہِ خۄش کَرٕنۍ۔ 1800 تام اوس مغربس اَنہِ گوٚٹ۔ یہِ چھُ اسلامس تہٕ مُسلمانن أسۍ گٔے بیکوٲرڈ، اَسہِ گٔے اَمہِ پَتہٕ ڈِٹیٖریوریشن۔ تہٕ مغربس گٔے، یِمو نیوٗ سورُے ژوٗرِ اَسہِ مُسلمانن۔ یِم انگریز اَسہِ چھِ باسان خبر کیٛاہ۔ 1800 برونٛہہ اگر لاریجانی صٲبٕنۍ کِتاب چھِ اکھ، سُہ چھُ تَتھ منٛز کران سورُے یِہُنٛد ڈِسکرایب، مغربٕچ حالات کیٛاہ گٔے۔ اَتھ چھُ اُردو ترجمہٕ تہِ گوٚمُت واریاہ برونٛہہ۔ مغربی تہذیب پہ ایک نظر چھُ اَتھ ناو۔ اُردو پٲٹھۍ ایران چھِ یہِ پبلش کٔرمٕژ کِتاب۔ مےٚ نِش چھِ عربی پٲٹھۍ تہٕ بازرٕ آسیو میلان کٲنٛسہِ، ییٚمِس ایرٲنی لِٹریچر آسہِ پرٛون، انقلابس دوران، وٕنکیٚنُک لِٹریچر پرٛون، تَتھ منٛز چھُ میلان۔ موسوی لاریجانی صٲبٕنۍ کِتاب چھِ یہِ، مغربی تہذیب پر ایک نظر۔ شاید چھُ کِتابہِ ناو اُردو پٲٹھۍ یِہوٚے۔ یہِ ژھٲنٛڈِو یہِ کِتاب۔ 1800 برونٛہہ اوس نہٕ یِمن کِہیٖنۍ تہِ۔ 1800 برونٛہہ ٲس یِمن اَنہِ گَٹہٕ تَتہِ۔ یُتھُے یِمو لوٗٹھ کوٚر ہِندُستانَس، یُتھُے یِمو ایشیاہَس لوٗٹھ کوٚر، یُتھُے یِمو افریقہَس لوٗٹھ کوٚر، یُتھُے یِمو مصرَس لوٗٹھ کوٚر، یُتھُے یِمو مُسلمانَن لوٗٹھ کوٚر، اَمہِ پَتہٕ کٔر یِمو ترقی۔ نَتہٕ ٲس یِمن کٕہٕنۍ تہِ ثقافت۔ اگر تُہۍ وٕچھِو، سٲنۍ زنان تہٕ یِہٕنٛز زنان، پننہِ جایہِ کٔرۍزیو ریسرچ، وومن ویوز لیکھزیوس، وومن ویوز، امواج یِم آیہِ، زنان فیمنزمس منٛز یِم حرکات گٔے قٲیِم۔ گۄڈٕنِچ ویو پتہٕ ٲسۍ یِم توتہِ زنانن تماکھ، یُس تماکوٗ چھُ آسان، یُس تماکوٗ چھُ نیران، تموک، اَمہِ کِس ایکسچینجس منٛز پننہِ کورِ کٕنان۔ یُتھ ٲسۍ یِم سِولایزڈ، یِم ٲسۍ اَسہِ تھاوان مولوی صٲب وَنان خۄش، تہٕ ژٕ ترٛاو پَنٕنۍ عزادٲری۔ نہ، یِژھ کَتھ چھَنہٕ۔ یُس یہِ عزادٲری چھِ، عزاداری ابا عبداللہ الحسین صلوات اللہ وسلامہ علیہ، أمۍ چھُ سون دیٖن بچومُت، أمۍ چھِ سٲنۍ ثقافت بچٲومٕژ، أمۍ چھُ سون مذہب بچومُت تہٕ بچاوِ۔ ییٖتِس کالس تُہنٛدٮ۪ن دِلن منٛز تقدس چھِ عزادٲری خٲطرٕ، زٲنۍزیو تُہُنٛد دیٖن چھُ محفوٗظ۔ یُتھُے تُہنٛدٮ۪ن دِلن منٛز تقدس ختم گژھِ، زٲنۍزیو دیٖن گوٚو ختم۔ ژھوٚرُے اگر أسۍ سپین وٕچھو، اندلس یَتھ وَنان ٲسۍ، اندلس اوس یہودی اکھ جاے، عیساین ہٕنٛزٕے سپین۔ 800 ؤرین کٔر مُسلمانو اَتھ اندلسس پٮ۪ٹھ حکوٗمت۔ بنی امیہ ہن۔ 800 ؤرین کٔر یِمو اَتہِ حکوٗمت، اکھ اکھ مسجد بنٲیِکھ، اکھ اکھ لائبریری، شعر آیہِ لیکھنہٕ، تفسیٖر آیہِ لیکھنہٕ، بٔڑۍ بٔڑۍ علماء درٛاے اَتہِ، حٲفظ درٛاے اَتہِ اندلسس منٛز۔ مگر 800 ؤری گٔژھِتھ گوٚو اچانک اَتہِ اسلامٕے ختم۔ اگر وٕنکیٚنس تُہۍ گٔژھِو سپینس منٛز، اسلٲمی آثارات وٕچھِو، مسجد وٕچھِو، لائبریری وٕچھِو، مگر نٮ۪ماز پرن وول چھُنہٕ کٕہٕنۍ، تِم گٔے واپس عیسٲے بٔنِتھ۔ امام خمینی رضوان اللہ تعالیٰ علیہ، اکھ صلوات یِہٕنٛدِس روحس پٮ۪ٹھ۔ امام خمینی علیہ رحمہ فرماوان، وجہ کیٛاہ اوس؟ یُس سپینس منٛز، یُس اندلسس منٛز ڈِٹیٖریوریشن گٔے، یُس اَتہِ انحطاط گوٚو، یُس اسلام اَتہِ ختم گوٚو، وجہ کیٛاہ اوس تَمیُک؟ تَمیُک وجہ اوس، اَتہِ اوس نہٕ حسینیت کِہیٖنۍ۔ اَتہِ اوس نہٕ ذِکرِ حسین علیہ السلام کِہیٖنۍ۔ اَتہِ ٲس نہٕ عزادٲری کِہیٖنۍ، اور اوس نہٕ کربلا ووتمُت کینٛہہ، بلکہِ اور اوس بنی امیہ ووتمُت۔ اسلام چھُنہٕ بچان بلڈنگو سۭتۍ کینٛہہ۔ اسلام چھُنہٕ بچان بجہِ بجہِ لائبریری بناونہٕ سۭتۍ کینٛہہ۔ ییٖتِس کالس نہٕ ژٕ لُکن ہٕنٛدٮ۪ن دِلن منٛز عقیدتچہِ بلڈنگ بناوکھ، عقیدتٕکۍ تِم محل بناوکھ، یِم حسینیہ بناوکھ، یہِ روضہ حسین بناوکھ، تیٖتِس کالس گژھِ نہٕ تغیٖر کِہیٖنۍ تہِ نہٕ۔ یُتھُے متوکل عباسین حرم جناب ابا عبداللہ الحسین صلوات اللہ علیہ یہِ خراب کرنہٕ، تخریب کرنٕچ کوٗشش گٔے، سٲنۍ معصومین صلوات اللہ علیہ فوراً کرِ یِمو زیارات جٲری۔ زیارات کیازِ کرِ یِمو جٲری؟ یِمو کرِ امہِ موٗجوٗب زیارات جٲری۔ جناب امام محمد باقر علیہ الصلوۃ والسلام فرماوان، یا باقی امام ہادی علیہ الصلوۃ والسلام فرماوان، امام رضا علیہ الصلوۃ والسلام فرماوان، ہر أکِس مومن سٕنٛدِس دِلس منٛز چھِ أسۍ کربلا تعلق۔ صل على محمد۔ ہر أکِس سٕنٛدِس دِلس منٛز چھِ اَسہِ کربلا تہٕ اکھ امام بارٕ تعمیٖر کرُن۔ یُس یہِ مقصد عاشورہ چھُ آسان، یُس یہِ مقصد محرم و صفر چھُ، اَسہِ چھُ ہر أکِس مومن سٕنٛدِس دِلس منٛز روضۂ حسین علیہ الصلوۃ والسلام تعمیٖر کرُن یِمن دۄہن۔ زمانہٕ اگر خبر کوٗتاہ تہِ مُشکِل گژھِ، کۄس تہِ حکوٗمت یی، کم تہِ تغیٖرات گژھن، کُس یی بادشاہ، کم رجیٖم یِن، مگر سانٮ۪ن دِلن منٛز گژھِ نہٕ یہِ بلڈنگ منہدم گژھٕنۍ کینٛہہ۔ مقصد چھُ یِہوٚے یِمن مجلسن ہُنٛد، یِمن نوحن ہُنٛد، یِمن جلوسن ہُنٛد، کہِ تُہنٛدٮ۪ن دِلن منٛز گژھِ یہِ روضۂ حسین علیہ السلام ثٲبت روزُن۔ کۭتیاہ مُشکِل دور آیہِ سانہِ کٔشیٖرِ منٛز وُنیُک تام۔ یُتھُے تاریٖخَس پٮ۪ٹھ نظر تھاوو، مُغلَن ہُنٛد دور، افغانَن ہُنٛد دور، سانٮ۪ن اِمام بارَن منٛز آیہِ گُرۍ تھاونہٕ، اِمام بارَن آیہِ قُلُف تھاونہٕ، سٲنۍ اِمام بارگاہ آیہِ زالنہٕ، سانہِ مساجد آیہِ ختم کرنہٕ، سانٮ۪ن بستین آو نار دِنہٕ، سانہِ خواتین آیہِ قتل کرنہٕ۔ مگر اَمہِ پتہٕ تہِ کیٛازِ روٗز عزادٲری ییٚتہِ؟ حسینیت کیٛازِ روٗز ییٚتہِ زِندٕ؟ پننہِ جایہِ چھُ جوانس سوال کرُن، اگر یوٗتاہ پریشر گورنمنٹو کوٚر تتھ دورس منٛز، اگر یوٗتاہ مطالب آیہِ کرنہٕ، بقول علامہ آغا سید باقر الموسوی صٲب، یِمو چھِ لیٖچھمٕژ نفحۃ النجف کِتاب، اتھ منٛز چھِ یِمو 10 پراسیکیوشنز، 10 غارات، 10 حملہٕ نقل کٔرمٕتۍ فقط سرینگرٕ۔ مگر یِم آوُٹ سکٲٹن منٛز، یِم سرینگرٕ نٮ۪بر آسن گٔمٕتۍ، تِم چھِنہٕ کُنہِ جایہِ اَسہِ مِلان کِہیٖنۍ، تِمن سۭتۍ کیٛاہ آسہِ گوٚمُت؟ مگر سرینگرٕکۍ چھِ اَسہِ مِلان 10 پراسیکیوشنز، یعنی 10 غارات، ییٚمہِ وِزِ تحت و تیغ آیہِ مومنین کرنہٕ، اَمہِ پتہٕ تہِ کِتھ کٔنۍ بچٲو ییٚتہِ عزادٲری؟ اَمہِ پتہٕ کِتھ کٔنۍ بچو سون عقیٖدٕ؟ أسۍ کِتھ کٔنۍ روٗدۍ شیعہ؟ أسۍ کوٚت گوٚو کنورجن؟ کیٛازِ سانیو بُزرگو ٲس دِلن منٛز امام باراتن ماتم سراے بنٲومٕژ۔ یِمو ٲس عقیٖدت چہِ بلڈنگ بنٲومٕژ کتھ منٛز؟ سیٖنس منٛز۔ حالات اگر خبر کۭتیاہ تہِ خراب گٔے، یِہِنٛدۍ عقیٖدٕ ٲسۍ نہٕ جُکیمٕتۍ کِہیٖنۍ تہِ۔ یہِ تھٲیزیو پننہِ جایہِ یاد۔ یُس یہِ عزادٲری چھِ، یہِ چھِ امانت اکھ۔ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، یُتھُے ہلال محرم چھُ طلوع گژھان، فرشتگان سما، یِم ہسا چھِ حسین علیہ الصلوۃ والسلام سٕنٛز قمیٖض آسمانس پٮ۪ٹھ لہراوان۔ یِم مومنین چھِ، یِم ہسا چھِ تجدید حسن کران، تجدید حسن، نسل در نسل، جیل در جیل، یعنی اکھ جنریشن ٹو انادر جنریشن۔ یہِ ہسا چھُ ٹرانسفر گژھان۔ یُس یہِ محرم چھُ آسان، اتھ چھُ واریاہ فٲیدٕ۔ اتھ منٛز چھُ ثقافتی فٲیدٕ، کلچرل فٲیدٕ۔ اتھ چھُ اکھ جنریشن بیٚیِس جنریشنس ہیٚچھناوان پریکٹیکل کیٛاہ چھُ یہِ کرُن۔ توے چھِ سٲنۍ علماء فرماوان، رہبر معظم فرماوان، یۄس یہِ عزادٲری چھِ، یہِ کٔرۍتو کِتھ کٔنۍ؟ یۄس تۄہہِ سُنتی طریٖقہٕ۔ سُنتی طریٖقہٕ مطلب کیٛاہ گوٚو؟ اَتہِ چھُنہٕ سُنت لفظ میٖنٕز سُنت نبوی کینٛہہ۔ سُنتی طریٖقہٕ مطلب گوٚو اَتہِ یُس تۄہہِ ٹریڈِشنل آسیو، یُس تۄہہِ رٮ۪واج آسیو پننِس علاقس منٛز عزادٲری ہُنٛد، أتھۍ پٮ۪ٹھ تھٲیتو، اَتھ منٛز کٔرِو چینج کِہیٖنۍ تہِ نہٕ۔ یہِ مہٕ بنٲیِن ماڈٲرٕن عزادٲری کینٛہہ۔ ٹھیٖک؟ ماڈٲرٕن عزادٲری کتھ چھِ ونان؟ اتھ منٛز مہ ترٲیتو طبلہٕ تہٕ تارٕ۔ ایرانس منٛز یُتھُے أسۍ گژھان چھِ، ونان تہرانس منٛز حظ چھِ فلٲنۍ جایہِ سُنتی عزادٲری، تہٕ فلٲنۍ جایہِ چھِ گژھان یُس زن معاصر کنٹمپریری وٕنکیٚن چھِ عزادٲری، سۄ گژھان۔ پتہٕ چھِ وٕچھان سُنتی کیٛاہ چھِ، یِتھ کٔنۍ ہِنٛدۍ بُزرگوار ٲسۍ کران، یتھ منٛز نہٕ ڈرم چھِ آسان کِہیٖنۍ۔ تِم چھِ عزادٲری منٛز ایرٲنکِس ڈرم کران یوٗز۔ یُس ڈرم روٚستُے آسہِ عزادٲری، تتھ چھِ ونان سُنتی۔ پتہٕ کِتھ کٔنۍ تُل سُہ توٚگ، سُہ چھُنہٕ مسلہٕ کِہیٖنۍ تہِ۔ مگر ٹریڈِشنل یُس اَسہِ پنُن اَتھ چھُ، یُس اَسہِ مرثی پرنُک پنُن طریٖقہٕ چھُ سُہ اکھ۔ یُس یہِ مرثی چھِ أسۍ پران، یعنی اَمیُک مطلب تُہُنٛد یہِ بول سَمُن، منٛزباگ تھاوُن خاک، اَمہِ پَتہٕ احترامن تعظیٖمن چھِ أسۍ بیٚہوان کۄٹھٮ۪ن پٮ۪ٹھ۔ یہِ کۄس میسیج چھِ دِوان؟ یہِ ہسا چھِ کۄس تام جاے یۄس مُقدس جاے چھِ۔ یہِ چھُ مول ہیٚچھناوان پننِس نیٚچوِس، موج ہیٚچھناوان پننہِ کورِ۔ یہِ کُنہِ مرد درسگاہس منٛز چھِنہٕ یہِ ہیٚچھناوان۔ کُنہِ یونیورسٹی منٛز چھِنہٕ ہیٚچھناوان عزادٲری اَسہِ۔ اَسہِ چھِ جنریشن ٹُو جنریشن ہیٚچھناوان پانے اَسہِ کیٛاہ چھُ کَرُن۔ یُتھُے اَسہِ گول کوٚر، أسۍ چھِ وَنان، "هذا قبر حسین علیہ الصلوۃ والسلام۔" یۄس چھِ حسین علیہ السلام سٕنٛز قبر۔ اَمہِ پَتہٕ چھِ سٲری اَتھ قبرِ أنٛدۍ أنٛدۍ أسۍ بیٚہوان احترامن۔ یُس لۄکُٹ بچہٕ چھُ آسان، أمِس چھِ میسیج گژھان۔ اسی لیے یِم والدین چھِ آسان اورٕ یِوان چھِ، یِمن لۄکٕٹۍ بچہٕ چھِ آسان، یِم یِمن مجلسن منٛز چھِ گژھان، یِمن پزِ پننٮ۪ن بچن برونٛہہ کنہِ سخت حساس طریٖقس منٛز بِہُن۔ اگر أسۍ اَتٮ۪تھ مذاق بیٖٹھۍ نا کرنہِ، یا اَسہِ ہٲو خدا نخواستہ سۄ کم احترٲمی ہٲو اَسہِ، یُس یہِ بچہٕ چھُ، أمِس تہِ گژھِ میسیج یِہے، یہِ چھِ یِہے۔ دَپہِ، ییٚلہِ میٲنۍ مٲلۍ کوٚر احترام کِہیٖنۍ، بہٕ کیٛازِ کرٕ احترام؟ یِتھ کٔنۍ تُہُنٛد والدینو تُہۍ ہیٚچھنٲیِو اَمہِ جایہِ ہُنٛد احترام، ہُہ چھُ یِہوٚے احترام چھُ اَسہِ نوٚو جنریشن تہِ ہیٚچھناوُن۔ یُس أسۍ وَنان چھِ نا وٕنکیٚنَس، وجہ کیٛاہ گوٚو کہِ تھوڑا بہت گٔیہِ تقدسس منٛز تھوڑا بہت شیک گوٚو تقدس، ختم گوٚو نہٕ، تھوڑا بہت گٔے اَتھ منٛز کرٛاے آیہِ خدا نخواستہ۔ یُس سٲنۍ جنریشن چھِ، یہِ گٔیہِ اچانک مشکہِ پٮ۪ٹھ وٲژ یہِ لیپ ٹاپس تام، یہِ وٲژ کتھ پٮ۪ٹھ؟ ٹیبس تام۔ یُس وٕنکیٚن جنریشن چھِ، اگر وٕچھو، آز برونٛہہ 30 ؤری اوس نہٕ گرِ ٹیلی فون تہِ کِہیٖنۍ۔ یِم ٲسۍ دوٗر درشن وٕچھان، DD 1 تہٕ DD 2۔ اچانک ووت یہِ تتھ زمانس منٛز، أمِس توٚر نہٕ فِکرے ٹایم کپٲرۍ درٛاو، یہِ ووت تتھ منٛز، یہِ چھُ اتھسٕے کٮ۪تھ وٕچھان وۄنۍ ٹیلی ویژن کیٛاہ گوٚو۔ ییٖژاہ تغیٖر آیہِ فاسٹ، یُس نہٕ پٔتمٮ۪ن ساسہٕ بَدٮ۪ن ؤرین اوس نا گوٚمُت چینج، سُہ کتھ منٛز گوٚو چینج؟ یِمن کٔژَن 10 ؤرین منٛز۔ اَمیُک اثر پیوٚو سانٮ۪ن ذہنن پٮ۪ٹھ، سٲنِس تہذیٖبس پٮ۪ٹھ تہِ، سٲنِس ثقافتس پٮ۪ٹھ تہِ، سانٮ۪ن گرن پٮ۪ٹھ۔ حتیٰ مےٚ پانہٕ تہِ، اگر گرِ چھِ آسان بتہٕ کھٮ۪وان، گرِ تہِ وَنان، "ہے، فون تھاو أکِس مِنٹس پتھر، بتہٕ چھِ کھیوٚن۔" اگر أمِس ژھٕنہِ تہِ دِمو اَمہِ وِزِ موبایل چھِ وٲلِس کھیٚیہِ ژھٕنہِ تہِ، صلوات۔ اللهم صل على محمد وآل محمد۔ اکھ نفر اوس کھٮ۪وان بتہٕ، أمۍ لوگ بتہٕ کھیوٚن تہٕ یہِ چھُ فونس پٮ۪ٹھ کیٛاہ تام وٕچھان۔ أمِس تُل، ترٛووُس گرِکیو کیٛاہ؟ چایہِ کوٚش۔ چایہِ کوٚش ترٛووُکھ أمِس بِچارَس۔ یہِ چھُ کھٮ۪وان چایہِ کوٚش۔ یُتھُے أمۍ کھٮ۪تھ مۄکلوو، دوٚپُس، "ہے، یہِ ٲس رٔنمٕژ وارِ وُڈ دال کِنہٕ کیٛاہ؟" أمۍ کھیوٚو تہِ بِچارَن۔ موبایلَن کوٚر أمِس پَیی، مےٚ کھیوٚوا وارِ وُڈ کِنہٕ چایہِ کوٚش کھیوٚو۔ یوٗتاہ چھُ ایڈِکشن اَمیُک۔ اس لیے یہِ ایڈِکشن گژھِ نہٕ باسُن کُنہِ جایہِ کِہیٖنۍ، أمِس پانہٕ تہِ، اَمہِ سۭتۍ چھِ گژھان واریاہ چیٖز ختم۔ سٲنۍ سوسایٹی گٔے اَمہِ سۭتۍ ختم۔ اَمہِ سۭتۍ گوٚو سون سماج ختم۔ اَمہِ سۭتۍ گٔے سٲنۍ گرٕ ختم۔ اَمہِ سۭتۍ ہیٚکن رِشتہٕ ختم گٔژھِتھ۔ یِم احساسات گٔے اَمہِ سۭتۍ ختم۔ اَتھ گژھِ لِمِٹِڈ یوٗز کَرُن۔ یِمو یہِ بنوومُت چھُ پانہٕ فون، یِمو یہِ یہوٗدیو تہٕ نصاراہو، یِہِنٛدۍ یِم مدارس چھِ، یِہِنٛدۍ سکوٗل چھِ، تَتہِ چھُنہٕ اٮ۪لاوُڈ۔ یُس مائیکروسافٹس بوٚڑ ٹھیکہٕ در چھُ، تٔمۍ سٕنٛدِس سکوٗلس منٛز چھُنہٕ اٮ۪لاوُڈ فون کِہیٖنۍ۔ یُس اینڈرایڈ یا ایپلٕکۍ بٔڑۍ ٹھیکہٕ در چھِ، تِہنٛدٮ۪ن گرن منٛز چھُنہٕ یہِ فون کِہیٖنۍ۔ تحقیٖق کٔرِو، وٕچھِو پانَے۔ تہٕ یِمو تھوٚو سورُے دُنیا اَتھ دجالس منٛز، یہِ دجال چھُ یہِ گرن منٛز اَسہِ۔ أمۍ دجالن ژھٕنۍ سٲنۍ سوسایٹی ختم کٔرِتھ۔ أکسٕے گرس منٛز چھِ أسۍ روزان پانٛژھ پانٛژھ، 10 10 نفر، مگر پَیی چھَنہٕ آسان کُس کَتہِ چھُ روزان۔ ییٚلہِ اکھ چھُ آسان أکِس مُلکس منٛز، بیٛاکھ چھُ بیٚیِس مُلکس منٛز، بیٛاکھ چھُ بیٚیِس مُلکس منٛز، یعنی گرٕچ کانسیپٹٕے کوٚر یِمو ختم کرُن۔ فِکرٕے چھَنہٕ آسان۔ یوٗتاہ ایڈِکشن چھُ یہِ، یہِ چھُ 5 مِنٹن منٛز بتہٕ ژھٕنان کھٮ۪تھ۔ أمۍ کھیٚیہِ بِچارٕ چایہِ کوٚش۔ أمِس چھُنہٕ فِکرٕے بِچارَس آسان۔ مغرب چھُ یژھٲنی، یِتھ کٔنۍ تِہنٛز سوسایٹی ختم گٔے، یہِ ایٖسٹٕچ سوسایٹی تہِ گژھِ ختم گژھٕنۍ۔ سٲنۍ یہِ سِولایزیشنٕے گژھِ ختم گژھٕنۍ۔ سُہ اِنسٲنیتٕے گژھِ ختم گژھٕنۍ۔ یِہُنٛد کانسیپٹ چھُ، یُس نوٚو اِنسان آسہِ، یہِ ہسا آسہِ سایبوٹ، جوانن خٲطرٕ چھُس وَنان۔ سایبوٹ گوٚو ہیوٗمن روبوٹ۔ شکلہِ آسہِ اِنسان ہیوٗ، ٹرمینیٹر مووی آسہِ وٕچھمٕژ جوانو۔ چھُنہ وٕچھمٕژ ٹرمینیٹر؟ کٔمۍ کٔمۍ چھِ وٕچھمٕژ؟ صلوات۔ اللهم صل على یِم چھِ یِمن مووین منٛز یِوان کانسیپٹ۔ یُس یہِ ہالی وُڈ چھُ، یہِ چھِ بٔڑ بارٕ خطرناک سوسایٹی دجال سٕنٛز۔ دجال سٕنٛز سوسایٹی چھِ یہِ۔ یِم چھِ ہاوان اَتھ منٛز گۄڈٕنیتھٕے پننٮ۪ن فِلمن منٛز آیندٕ کیٛاہ چھُ سون پروگرام۔ اکھ معموٗلی کارٹوٗن چھُ آسان، سپنج باب یا باقٕے چیٖز، أکِس کارٹوٗنَس منٛز چھُ آز برونٛہہ 10 ؤری ہوومُت کورونا وائرس سۭتۍ۔ یُتھُے وٕچھان چھِ، شاک چھُ اِنسان گژھان۔ برابر یِم وٕنکیٚن حالات گٔے، زَن چھِ ٲسمٕژ تٔمِس ٹایم مِشیٖن، تٔمۍ چھِ تمام چیٖز ہٲومٕتۍ، ویکسیٖن کِتھ کٔنۍ، آکسیجن، سورُے تَتھ کارٹوٗن سیٖریلَس منٛز۔ یا چھُ ہُہ کانسیپٹ چھُ وٕنکیٚنُک اِنسان یُس چھُ، آیندٕ 10 ؤری گٔژھِتھ گژھِ یہِ سایبورگ بَنُن۔ سایبورگ مطلب گوٚو، شکلہِ آسہِ اِنسانٕے، أمِس آسہِ دِل اِنسان سُنٛد، مگر أمۍ سُنٛد یہِ میکینزم یُس أنٛدرٕ آسہِ، یہِ آسہِ کیٛاہ؟ روبوٹک۔ یہِ آیہِ مِشیٖن ہِش آسہِ، أمِس نہٕ جذبات آسن کِہیٖنۍ۔ اگر تُہۍ وٕچھِو، سُہ ٹرمینیٹر موٗوی منٛز چھُ ہاوان، سُہ نیُک بچہِ چھُ وَدان، یہِ چھا وٕچھان کیٛاہ چھُ وَدان؟ تَمیُک میسیج چھُ اصلی اِموشن لیس ہیوٗمن، ییٚمِس نہٕ اِموشنٕے آسن۔ یِمن چھُ اِنسان بناوُن سُہ، ییٚمِس نہٕ سوزِ دِل آسہِ کِہیٖنۍ، ییٚمِس نہٕ اِنصاف آسہِ کِہیٖنۍ، یُس اکھ وایلڈ بیٖسٹ آسہِ، ییٚمِس ناو آسہِ ٹرمینیٹر، یعنی ملکُ الموت یا ملخُش، ییٚمِس وَنان چھِ اصلی ٹرمینیٹر گوٚو ملخُش، یُس صرف نفر آسہِ کران، اِنسانن قتل آسہِ کران۔ وار مِشیٖن آسہِ یِمن بناوُن غرض۔ مغرب چھُ یژھٲنی، أمِس مولوی صٲبس تہِ وَنو، یُس ژےٚ انگریز لال چوکس منٛز وٕچھتن، تٔمِس حظ چھِ چٲنۍ سوسایٹی بناوٕنۍ کُس؟ وار مِشیٖن سوسایٹی، یتھ منٛز نہٕ یہِ جذبات، یتھ منٛز نہٕ یہِ احساسات آسن کِہیٖنۍ تہِ نہٕ۔ یۄس سوسایٹی یژھان چھِ، سون سورُے کلچر گژھِ ختم گژھُن۔ یُس واقعہ کربلا، یہِ کیٛاہ چھُ ہیٚچھناوان اَسہِ؟ واقعہ کربلا چھُ اَسہِ اِنسٲنیت ہیٚچھناوان۔ اکھ اِنسان، اِنسٲنی جذبہٕ، اِنسٲنی جذبات، بیٚیِس اِنسان سُنٛد تڑپُن، تتھ پٮ۪ٹھ وَدُن، بیٚیِس اِنسان سُنٛد پریشان گژھُن، تتھ پٮ۪ٹھ پانہٕ پریشان گژھُن، اَمہِ سۭتۍ چھِ أسۍ اِنسان روزان۔ پاک پروردگارن کیٛازِ کٔرۍ أسۍ خلق؟ اقبال چھُنہ وَنان، دردِ دل کے واسطے پیدا کیا انسان کو۔ اِنسان بنووُکھ اَمے خٲطرٕ، ہیوٗمن مطلب گٔے اِموشنز۔ یُتھُے ژےٚ سوسایٹی بنٲوٕتھ نا وِدآوُٹ، یُس داعش چھُنہ، داعش اِزم، یُتھُے یِمو حشویہ اِزم کوٚڑ، یہِ چھُنہٕ أزیُک داعش اِزم کینٛہہ۔ یُس یہِ داعش، یِم ٲسۍ بدقسمت، بدبخت، لعنت اللہ علیہم اجمعین۔ یِمن اوس یہِ سوشل میٖڈیا، باقٕے چیٖز، بیٚیہِ اوس میٖڈیا فاسٹ۔ اگر نہٕ آسہِ ہا کِہیٖنۍ، تُہۍ وٕچھِو، یۄس آیندٕ نسل آسہِ ہا، تِم آسَن وَنان، أمۍ حظ کوٚر فتح بغداد، ہٮ۪ژیو تہِ وَنُن ییٚتہِ۔ مےٚ ووٚن نا وۄنۍ سُہ اسلام آبادُک سُہ اکھ سُہ خۄشِک مُقدس۔ وٕچھِو سا سٲنۍ بچن کِتھ کٔنۍ کوٚر، کیٛاہ کوٚر، گھنٹہ کیا اس نے فتح۔ سُہ آو ختم کرنہٕ، یِتھ کٔنۍ کاکروچ چھِ یِوان مَستہٕ، یِتھَے کٔنۍ حشد شعبیَن مَسُل سُہ، یِہُنٛد رجیٖمٕے۔ شیرِ خۄداے سٕنٛدِس جماعت سۭتۍ چھا لڑُن نامُمکِن۔ سٲنۍ مُجتہدن سید علی سیستانی دام شرفہ الشریف اکہِ فتوا سۭتۍ ژھُن أمۍ سورُے ختم کٔرِتھ۔ یُس یہِ رجیٖم تہِ اوس تیار آمُت کرنہٕ، یہِ اوس آمُت یِہوٚے، یِمن ٲس نہٕ اِموشن تہٕ احساسات کِہیٖنۍ۔ یِم برونٛہہ تہِ آیہِ نا کرنہٕ، افریقہس حملہٕ، سِنٛدس حملہٕ، ہِنٛدس حملہٕ، فلٲنۍ جایہِ حملہٕ، تِم تہِ ٲسۍ یِہوٚے داعش برابر، تِمو تہِ کوٚر یِہوٚے۔ یُتھُے تُہۍ وٕچھِو، یُتھُے سپینس آو لوٗٹھ کرنہٕ، مگر تَمہِ وِزِ اوس نہٕ میٖڈیا کِہیٖنۍ، تَمہِ وِزِ ٲسۍ پتہٕ تاریٖخ دانو ڈر رٔہِتھ۔ یِمو کوٚر یِتھ کٔنۍ فتح، یِمو تہِ کوٚر تی برابر یِتھ کٔنۍ داعشن مُسلمان کورِ بردٕ بازرن منٛز کٕنہِ۔ بلا مذہب و بلا ملت، چھِ ٲسۍتن شیعہ یا سُنی ٲسۍتن، کُرد ٲسۍتن یا عرب ٲسۍتن، عجم ٲسۍتن یا بیٚیہِ کُنہِ ریسہِ ہٕنٛز ٲسۍتن، آرمینیا، تِم کٕنہِ یِمو کتھ منٛز؟ اکھ سگریٹ تہٕ کینٹ یتھ 2 ڈالر چھِ قۭمتھ آسان، مُسلمانن ہٕنٛز عصمت آیہِ بردٕ بازرن منٛز أکِس سگریٹ ڈبہِ بدلہٕ کٕننہٕ۔ ییٖتیٛاہ گٔے۔ کیٛازِ؟ یِمو ٲس تیار کٔرمٕژ اکھ فیکٹری، یِتھۍ لُکھ، یِہِنٛدۍ دٮ۪ماغ خۄشِک ٲسۍ، یِمن منٛز نہٕ احساس ٲسۍ کِہیٖنۍ، یِمن منٛز نہٕ جذبہٕ ٲسۍ کِہیٖنۍ، یِمن منٛز نہٕ کربلا اوس کِہیٖنۍ، یِہُنٛد دِل اوس دَزان فقط اسمِ حسین سۭتۍ۔ یِمن اوس تیوٗتاہ بغض آمُت جناب حسین علیہ السلام سُنٛد تہٕ جناب زینب علیہا السلام سُنٛد مرنہٕ، گویا کہِ یِہِنٛدۍ دِل ٲسۍ پھٹنہٕ خٲطرٕ تیار۔ مگر تٔمی جناب زینب بُنیا محترمہ صلوات اللہ علیہا، یُتھُے سانیو جوانو بوٗز یہِ العلوشی لعنت اللہ علیہ، أمۍ شامٕکۍ أمۍ اموی زادن یزید سٕنٛدۍ نسلن ووٚن، بہٕ ہسا کڑن جناب زینب علیہا السلام ہتھ کٔڑۍ کٔرِتھ نٮ۪بر۔ سانیو جوانو ووٚن، یا زینب، الیوم احنا عباس، أسۍ چھِ چٲنۍ عباس علیہ السلام، أسۍ چھِ عباس سٕنٛدۍ غلام، سٲنۍ شانہٕ ژھٮ۪نن، سٲنۍ سر گژھن قطع، مگر زینب علیہ السلامس کُن ہیٚکہِ نہٕ کانٛہہ وٕچھِتھ۔ یہِ چھُ عاشورہ ہیٚچھناوان اَسہِ۔ عزت حسینی، عزت زینبی، تقدساتن ہٕنٛدۍ یِم محل بنٲیِو پننٮ۪ن دِلن منٛز۔ اگر پگاہ کٲنٛسہِ دُشمنِ زینب و حسین علیہ السلامن سر ہیوٚت تُلُن، یہِ سر ژھٕنِو نیست نابوٗد کٔرِتھ۔ آسہِ کُس؟ درسگاہ حسینی صلوات اللہ علیہ۔ ہمیشہ ؤنِو، یا زینب صلوات اللہ، بچس ہیٚچھنٲیِو تقدس امہِ مجلسہِ ہُنٛد، بچن ہیٚچھنٲیِو تقدس یِمن دٲیرن ہُنٛد، بچس ہیٚچھنٲیِو تقدس یِمن مرثین ہُنٛد، بچس ؤنِو، یِمو مرثیو دیُت اَسہِ سورُے کینٛہہ۔ امام خمینی رضوان اللہ تعالیٰ علیہ سُنٛد فرمان چھُنا، یہِ تہِ کینٛژھا اَسہِ نِش چھُ، سُہ چھُ محرم تہٕ صفرن دیُتمُت اَسہِ۔ سُہ چھُ دیُتمُت اَسہِ حسین علیہ الصلوۃ والسلام۔ اَمی عزادٲری دیُت اَسہِ کُس کانسیپٹ؟ ولایت فقیہُک۔ اَمی عزادٲری دیُت اَسہِ ایران، اَمی عزادٲری دیُت اَسہِ حزب اللہ، اَمی عزادٲری دیُت اَسہِ حشد شعبی، اَمی عزادٲری دیُت اَسہِ کیٛاہ؟ لواء الفضل العباس۔ اَمی عزادٲری دیُت اَسہِ زینب۔ سوال کتھ یتھ عزادٲری؟ پنٕنۍ بچہٕ بنٲیِو عزادار۔ عزادٲری مطلب چھُنہٕ أسۍ گٮ۪وو اینتھم کُنہِ مُلکٕکۍ۔ نہ، ذِکرِ حسینس منٛز کٔرِو پنٕنۍ بچہٕ سرشار۔ ابا عبداللہ امام جعفر صادق علیہ السلام فرماوان، اکھ شٲعر اوس اتھ زمانس منٛز، أمۍ چھِ صرف غدیرِ خُمس پٮ۪ٹھ تہٕ بیٚیہِ عاشوراہس پٮ۪ٹھ عزادٲری کٔرمٕژ۔ امام کران وصیت عربن خٲطرٕ یا عجمن خٲطرٕ کہِ پنٕنۍ بچہٕ ہیٚچھنٲیُکھ أمۍ سٕنٛز شٲعری، یِم غدیری سروٗد تہٕ بیٚیہِ یِم محرمٕکۍ نوحہٕ۔ یِتھَے کٔنۍ اَسہِ خٲطرٕ یہِ تہِ کینٛژھا خۄجو لیوٚکھمُت چھُ، صوٗفیو لیوٚکھمُت چھُ، یہِ تہِ کینٛژھا باقیو سانیو مصنفین رحمت اللہ علیہم اجمعین، اکھ صلوات یی روحن پٮ۪ٹھ۔ یا مُلہو یہِ لیوٚکھمُت چھُ، چھُنہ واریاہ لیوٚکھمُت مرثی رحمت اللہ علیہم اجمعین۔ بچہٕ ہیٚچھنٲیِوکھ یہِ کلام۔ یہِ کلام تھٲیِو بچن، کیازِ اتھ سۭتۍ ہیوٚتُن اسہِ منٛزباگ اکھ گیپ گژھٕنۍ، اکھ تحریٖک آیہِ زٲنِتھ مٲنِتھ چلاونہٕ۔ مرثیو کیٛاہ دیُت اسہِ؟ مرثیو منٛز کیٛاہ نیرِ اسہِ؟ پننٮ۪ن بچن نہ، مرثیو منٛز درٛاو تۄہہِ ہر کینٛہہ چیٖز، عزادٲری منٛز درٛاو اسہِ ہر کینٛہہ چیٖز، عزادٲری بچو أسۍ ہر کینٛہہ چیٖز۔ یا چھُ اسہِ بنُن یِتھ کٔنۍ تِم داعشِکۍ ٲسۍ نا خۄشک مُقدس، دِلہٕ روٚستُے انسان، نتہٕ چھُ اسہِ بنُن با دِل انسان۔ یُس یہِ مرثی چھِ أکِس اِنسانَس بَناوان کیٛاہ؟ با دِل اِنسان، صاحبِ دِل، صاحبِ اِموشنز۔ أکِس اِنسان سٕنٛدِ خٲطرٕ چھِ اِموشن واریاہ قۭمتی، یُس أکِس اِنسانَس اِنسان چھُ بَناوان۔ اس لیے عزیزو، سانیو ائمہ معصومین صلوات اللہ علیہم اجمعین، یِمو چھِ تاکید کٔرمٕژ۔ امام محمد باقر علیہ الصلوۃ والسلامن چھِ تاکید کٔرمٕژ، امام جعفر صادقن چھِ تاکید کٔرمٕژ، امام رضا علیہ السلامن چھِ تاکید کٔرمٕژ، ہر کٲنٛسہِ ائمہ معصومینن چھِ تاکید کٔرمٕژ۔ یہِ روزِ عاشورہ تہٕ عاشورُک ذِکر۔ امام علیہ الصلوۃ والسلام فرماوان، امام رضا علیہ السلام، حسین سُنٛد دۄہ، روزِ عاشورہ یُس اوس، أمۍ کٔرۍ سٲنۍ أچھ، سانٮ۪ن أچھن ہٕنٛدۍ یِم ٹٲرۍ چھِ، ودان ودان گٔے اَسہِ زخمی۔ یوٗتاہ اوس امام ودان کہِ أچھ آسہٕ زخمی گژھان امام رضا علیہ السلام۔ اسبل دموعنا۔ امام علیہ السلام ٲسۍ یوٗتاہ ودان، سہلاب اوس جٲری گژھان أچھو منٛز۔ اسبل، سہلاب اوس گژھان۔ امام علیہ الصلوۃ والسلام فرماوان، یُس روزِ عاشورہ اوس، أمۍ کٔرۍ سٲنۍ عزیز، یِم آیہِ روزِ عاشورہ ذلیل کرنہٕ۔ اذل عزیزنا۔ فاطمہ زہرا سٕنٛدۍ تِم عزیز گُل بدن، تِم عزیٖز فرزند، تِم آیہِ روزِ عاشورہ یِتھ کٔنۍ رجناوُن۔ اللہ اکبر۔ اے پاک پروردگارا، بحق حسین علیہ السلام، اَسہِ دیٖزِ نہٕ کانٛہہ غم الا غم حسین صلوات اللہ علیہ۔ اے پاک پروردگارا، صاحب نظر سٕنٛز نذر کر قبوٗل۔ اے پاک پروردگارا، یتھ مجلس حسینیس منٛز اگر کانٛہہ بٮ۪مار چھُ، بحق سید الشہداء علیہ السلام، کُلہِ مریض بیمارن بخش شفا۔ اے پاک پروردگارا، سٲنۍ دینی دنیاوی حاجات کر روا۔ اے پاک پروردگارا، یتھ علاقس منٛز، کٔشیٖرِ منٛز، جوٚمِس منٛز، لداخس منٛز یِم مؤمنین و مؤمنات یِم دُنیا منٛز گٔے، بحق حسین علیہ الصلوۃ والسلام، تِہنٛدۍ درجات کر بلند۔ اے پاک پروردگارا، سٲنۍ والدین شریفین، تِہنٛدۍ درجات تہِ کر بلند۔ اے پاک پروردگارا، اکھ مومن چھُ ہسپتالس منٛز یا باقی مومن و مومنات یِم ہسپتالن منٛز چھِ یا گرن منٛز چھِ، بحق بیماری کربلا، کُلہِ مریض بیمارن بخش شفا۔ اے پاک پروردگارا، سٲنۍ طالب علم کر کامیاب۔ اے پاک پروردگارا، سانٮ۪ن بیٚنٮ۪ن رچھ عفت۔ اے پاک پروردگارا، سٲنۍ نونِحال رچھُکھ ازہر بلا۔ اے پاک پروردگارا، صاحب زراعتن کر برکت۔ اے پاک پروردگارا، صاحب تجارتن کر برکت۔ اے پاک پروردگارا، سانہِ قومٕکۍ یِم بے روزگار نوجوان چھِ، بحق حسین علیہ الصلوۃ والسلام، تِم کرُکھ صاحب کار۔ اے پاک پروردگارا، اے پاک پروردگارا، قسم چھُ خوٗنِ حسین علیہ السلام، سون وقتُک امام، امام صاحب العصر والزمان، یِہنٛدِس ظہوٗرس منٛز کر تعجیل۔ اے پاک پروردگارا، یِہنٛدِ وجوٗدِ اقدس سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ اے پاک پروردگارا، دشمن ملت آل محمد کرُن نیست نابود۔ اے پاک پروردگارا، سون دشمن کرُن نیست نابود۔ دشمن عزاداری کرُن نیست نابود۔ دشمن حسین کرُن نیست نابود۔ دشمن علی کرُن نیست نابود۔ اے پاک پروردگارا، دشمن ایران کرُن نیست نابود۔ دشمن عراق کرُن نیست نابود۔ دشمن نجف اشرف کرُن نیست نابود۔ دشمن قم مقدس کرُن نیست نابود۔ اے پاک پروردگارا، سٲنۍ جمیع مراجع کرام، رہبر معظم سید علی سیستانی، دیگر مراجع کرام، بحق حسین علیہ السلام، یِم رچھُکھ ازہر بلا۔ اے پاک پروردگارا، یِہُنٛد دشمن کرُن رسوا و نیست نابود۔ بحق محمد و آل محمد صلوات۔ روز عاشورہ، سٲنۍ عزیز آیہِ ذلیل۔ امام سُنٛد کلام چھُ، أذل عزیزنا۔ یِم سٲنۍ عزیز ٲسۍ، تِم آیہِ عاشورہ دۄہ ذلیل کرنہٕ۔ جناب ابا عبداللہ حسین علیہ السلام فرماوان، سانٮ۪ن شیعن پٮ۪ٹھ ٲسِن سٲنۍ سلام۔ اے شیعو، تۄہہِ پٮ۪ٹھ ٲسِنو میٲنۍ سلام۔ اے کاش تُہۍ ٲسِہو روزِ عاشورہ دۄہ سانٮ۪ن شیعن۔ تُہۍ ہا وٕچھِو تُہُنٛد امام کِتھ کٔنۍ آو رنجناونہٕ۔ کِتھ کٔنۍ آو رنجناونہٕ سون مولا ابا عبداللہ حسین؟ تریشہِ قطرس کُس قۭمتھ چھُ؟ تریشہِ قطرٕ موٗجوٗب آو علی اصغر علیہ السلام قتل کرنہٕ۔ أکِس مشکہِ کیٛاہ قۭمتھ آوُس؟ جناب عباس علیہ السلام سُنٛد شیر أکِس آبہٕ مشکہِ بدلہٕ۔ حسین علیہ السلام سٕنٛدۍ گُل بدن جناب علی اکبر، جناب قاسم علیہ السلام۔ روزِ عاشورہ نہ چھِ ہٮ۪کان أسۍ ممبرن پٮ۪ٹھ پٔرِتھٕے مصائب حسین علیہ الصلوۃ والسلام، نہ چھُ سون جُرتھٕے أسۍ ہٮ۪کو پٔرِتھ۔ یِم مُصیبت جناب حسین علیہ السلام۔ یُس ساروی کھۄتہٕ واریاہ وقت لوٚگ نا جنگس منٛز، یہِ اوس جناب ابا عبداللہ حسین علیہ السلام۔ یہِ واریاہ وقت لوٚگ، طول لوٚگ جناب ابا عبداللہ حسین علیہ السلام۔ ذوالجناح پٮ۪ٹھ زٔمیٖنَس پٮ۪ٹھ، اَمہِ پتہٕ یِہُنٛد سر جُدا کرنَس لوٚگ واریاہ ٹایم۔ گویا کہِ وقت اوس تھمیومُت، یِم تِم عذاب۔ یُس تہِ ظُلم، ظُلمٕچ انتہا آیہِ کرنہٕ مولا حسین علیہ السلام۔ امام جعفر صادق علیہ السلام فرماوان، اوس نہٕ کانٛہہ استخانہ یتھ نہٕ ضربہ۔ جناب حسین علیہ السلام۔ کھوورِس پھیٚکِس لگٲوٕن تلوار۔ ذوالجناح پتہٕ چھُ زٔمیٖنَس پٮ۪ٹھ کران واتان۔ بیٛاکھ لعین آو، وضرب على أيمنه، دٔچھنِس شانَس لگووُن ضرب۔ بیٛاکھ لعین آو، وضرب على ترقوقہ، نحرِ شریفس لگووُن تیٖر۔ بیٛاکھ لعین آو، وضرب على كتفه، پھیٚکِس لگووُن ضرب۔ اللہ۔ امہِ پتہٕ تہِ امام فرماوان، وكان يجس عليه الصلاة والسلام۔ امہِ پتہٕ اوس حسین علیہ السلام زٔمیٖنَس پٮ۪ٹھ دراز، زٔمیٖنَس پٮ۪ٹھ اوسُکھ کاٹھ کوٚڑمُت۔ صوٗرتہ ٲس نہٕ کانٛہہ، سکتہ ٲس نہٕ کانٛہہ، یہِ کیٛاہ زخم ٲسۍ لٔگمٕتۍ۔ مظلوٗمِ کربلا چھُ آواز بوٗزان، خۭمن دِیِو سا نارا۔ امام فرماوان، كان يجس۔ پنٕنۍ ژھیٚنۍ کھۄر۔ وكان يجس۔ کھۄرو منٛز اوس پکان خۭمن۔ اللہ، اللہ اکبر۔ یعنی انتہا، انتہا۔ حسین علیہ السلامس اوس نہٕ طاقت روٗزمٕژ کتھ کرنُک تہِ کِہیٖنۍ۔ جناب حسین ٲخری کلام چھِ کران، یُتھُے اکھ شخص چھُ یِوان گردن جدا کرنہٕ، أتقتلني وأنا ابن فاطمة الزهراء۔ ہے، ژٕ کَرَکھ مےٚ قتل، بہٕ چھُس جناب۔ أتقتلني وأنا ابن۔ بیٛاکھ وَنان ٲخٕر بار، یُتھُے بہٕ بیٚیہِ گٔیوس قتل کرنہٕ، جناب حسین اوس، جناب حسین اوس وٕچھان، زبان اوس پنٕنۍ خۄشٕک زبان اوس ہاوان۔ آخری لحظات حسین علیہ السلام۔ چشمان خون وٕچھان۔ زینب علیہ السلام۔ ام المصائب کیٛازِ وَنان یِمن؟ ام المصائب مصیبتن ہٕنٛز۔ ییٚمِس برٛونٛہہ کَنہِ بوے آسہِ ہے۔ تیٚلہِ کِتھ کٔنۍ آسہِ تحمل کوٚرمُت؟ اللہ، تحمل کِتھ کٔنۍ آسہِ جناب اولیاء محترمن کوٚرمُت پنُن بوے؟ اللہ، اللہ اکبر۔ اللہ۔ تاریخ لیکھان جناب اولیاء محترم صاحب لش۔ سُہ ہیٚکہِ ہا نہٕ برداشت کٔرِتھ حسین سُنٛد بدن کُلٮ۪ن تَلہٕ کٔرِتھ پامال گژھان۔ سُہ ہیٚکہِ ہا نہٕ وٕچھِتھ علی اکبرس پامال گژھان۔ سُہ ہیٚکہِ ہا نہٕ وٕچھِتھ علی اصغرس پامال گژھان۔ جناب زینب ہیٚکہِ۔ اللہ اکبر۔ شب عاشورہ۔ یُتھُے ہوش آے۔ اللہ اکبر۔ یُتھُے ہوش آے۔ جناب اولیاء فرمان۔ اللہ اکبر۔ اللہ اکبر۔ ٲخری لٹہِ کتٮ۪تھ وٕچھُن بٲے سُنٛد بدن؟ جملہٕ کر تمام۔ اگر کانٛہہ سید چھُ یتھ محفلہِ منٛز، جد حسین سٕنٛدِ پاوِ اللہ تعالیٰ واتنٲوِو۔ ٲخری لٹہِ کر وٕچھُن، یُتھُے جناب سکینہ علیہ السلام بابنِس سیٖنَس سۭتۍ وٕچھ نالہٕ۔ ٲخری لٹہِ وٕچھُن۔ مگر اَمہِ وِزِ وٕچھُن اکھ کلام گژھان۔ کلام کیٛاہ وٕچھُن گژھان؟ جناب سکینہ علیہ السلام ٲسۍ بابس ژھانڈان۔ وۄنۍ ژٕ کِتھ کٔنۍ پننٮ۪ن وقتن واتُن؟ ووٚنُس، بہٕ گٔیَس، بہٕ ہسا یِمن ٲس اکھ انگوشتر، ولایتٕچ انگوشتر نہٕ کینٛہہ۔ امہِ ورٲے ٲسۍ یِمن اکھ انگوشتر دٔچھنِس اتھس لٲگِتھ، یتھ چھِ ونان خۄنسُر، یُس یہِ لۄکٕٹ انگُل چھِ آسان۔ بہٕ ہسا ٲسٕس سۄے ژھانڈان۔ مگر کُنہِ جایہِ میلے نہٕ خۄنسُر شریف۔